السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ یُتھُے کورِ أکِس نکاح چھِ کران، پتہٕ چھِ نکاح کرنہٕ وِزِ تٔمِس زٕ یا ترٛےٚ نفر گژھان، دپان چھِس، "کورِ، ژےٚ چھے یہِ نکاح قبوٗل، ژےٚ چھے یہِ نکاح قبوٗل، ژےٚ چھے یہِ نکاح قبوٗل؟" اور کوٗر چھےٚ تورٕ ترٛیٚیہِ لٹہِ ونان جواب، "اہن سا، مےٚ ہسا چھُ یہِ قبوٗل۔" آز ہاوٕ بہٕ تۄہہِ سُہ اکھ ویڈیو کلپ، یُتھُے أکِس کورِ ووٚنُکھ، "کورِ، ژےٚ چھے یہِ نکاح قبوٗل؟" تٔمۍ کیٛاہ جواب ووٚن تتہِ؟ تُہۍ گٔژھِو حٲرتن سُہ جواب بوٗزِتھ۔ ویڈیو سٹارٹ کرنہٕ برٛونٛہہ اگر نہٕ تۄہہِ چینل چھو سبسکرایب کٔرمٕژ، آز کٔرۍزیو ضروٗر سبسکرایب۔ یُس نہٕ سبسکرایب روٚستُے نیٖرِو ییٚتہِ۔ چلو دوستو، وٕچھِو تُہۍ گۄڈٕ ویڈیو کلپ۔ چھکھ ژٕ بخشان پنُن نفس دانشورس نفسس پٮ۪ٹھ؟ بخشان چھُو، بخشان چھُو، بخشان چھُو۔ الحمدللہ۔ مگر مےٚ چھِ اکھ کتھ ونٕنۍ گۄڈٕ ؤنِو تُہۍ ییٚتی۔ ہاں؟ مےٚ چھُ یہِ وَنُن کہِ مےٚ چھَس تھوڑا دیٖنَس پٮ۪ٹھ عمل کران۔ کیٛاہ تِمَن چھَس بہٕ یہِ ہٮ۪تھ قبوٗل؟ کیٛاہ تِمَن چھَس بہٕ یہِ ہٮ۪تھ قبوٗل؟ میٲنِس پردَس پٮ۪ٹھ، مطلب، گوٚژھ نہٕ پگاہ تھوڑا، بہٕ چھَس تھوڑا پردٕ کران، تو یہِ ہٮ۪تھ چھَس بہٕ تِمَن قبوٗل؟ چلو۔ وٕچھِو تۄہہِ یہِ ویڈیو کلپ، آز چھےٚ دیٖنس پرٛٮ۪تھ کُنہِ کِنۍ آمٕژ رُکاوٹ، اس لیے أمۍ ووٚن یِمن گۄڈے، بہٕ چھَس دیٖنس پٮ۪ٹھ پکان، بہٕ چھَس دیٖنس پٮ۪ٹھ پردٕ وردٕ، بہٕ چھَس دیٖنس پٮ۪ٹھ پکان، بہٕ چھَس پردٕ تھاوان اور حضور صلی اللہ علیہ وسلم سٕنٛز زندگی ماڈل بناوان اور بہٕ چھَس تٔتھۍ پتہٕ پکان۔ یُتھ نہٕ ہسا مےٚ یہِ رُکٲوِو پگاہ۔ یُتھُے بہٕ پگاہ پردٕ نیٖرِتھ نیرٕ بازرس منٛز، تُہۍ دٔپِو مےٚ، "نسا پردٕ کڑ نٮ۪بر، یِتھے پٲٹھۍ نیر بازرٕ منٛز۔" تہِ گوٚژھ نہٕ مےٚ سۭتۍ گژھُن کینٛہہ۔ اگر قبوٗل چھُ، تیٚلے یِمو بہٕ تُہنٛدِس گرس منٛز۔ اور تِم چھِس دپان، "ماشاء اللہ، ماشاء اللہ، اسہِ ہسا چھُ قبوٗل۔" چلو دوستو، أمِس مہرنہِ مُتعلق کیٛاہ چھِو تُہۍ ونان؟ ضروٗر ؤنۍزیو أمِس مہرنہِ مُتعلق کینٛژھا۔ بیٚیہِ پرٛٮ۪تھ کانٛہہ اِنسان گوٚژھ یِژھٕے زندگی گُزارٕنۍ۔ باقٕے چینل چھو نہٕ سبسکرایب کٔرمٕژ، سبسکرایب کٔرۍزیو ضروٗر۔ بیٚیہِ انسٹاگرامس پٮ۪ٹھ فالو۔ باقٕے اللہ حافظ۔